اسلام علیکم مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ ٲسِو. وٕنکیٚس گٔے کٲم, یہِ نَفر اوس وٕنکیٚس گٲڑۍ چلاوان آٹوٗ وول اوس بٕتھِ کَنۍ سُہ دَجہِ آٹوٗ, سُہ چھُنہٕ سُہ بیٹری آٹوٗ, سُہ اوس پَکان وارٕ سُہ اوس پَکان وارٕ دَن میٚتٮ۪ن, سُہ اوس پَکان وارٕ وارٕ. یِم کٔر تٔمِس ہارنہِ پانٛژھ شےٚ, سُہ رُکیو نہٕ کیٚنٛہہ. یُتھُے أسۍ برونٛٹھ پَہَم وٲتۍ مےٚ کھوٚت جہل وۄنۍ زیادٕ, ییٚلہِ نہٕ تٔمۍ ساڑِ ترٛوو مےٚ تُج لَتھ تہٕ مےٚ ترٛوو تٔمِس یِتھ پٲٹھۍ لَتھَن. تَتھ گٔے زٕ پھل آٹوَسٕے, مےٚ کھوٚت آٹوٗ زِمہٕ اسلام علیکُم. مےٚ چھُ مےٚ تُہۍ سٲری ٹھیٖک اَصٕل پٲٹھۍ. کٲم گٔے, دَپان بٔڑۍ بابَن دوٚپ نیٚچی سٕنٛدِ نیٚچِس, دَپان دوٚپنَس ہُہ ژٕ کَر کٲم, آز آوٕے ماسٹر بھاے گَری گَرَے تہٕ ژٕ وَنتہٕ مےٚ اَکھ کَتھ, ژٕ اوسُکھ نہٕ زانٛہہ سکوٗلٕے گژھان تہٕ آز موٗدُکھ, آز آوٕے سُہ گَرِ, ژےٚ وٲتی زٕ ترٛےٚ رٮ۪تھ گَری. دَپان أمۍ دوٚپ نیٚچی سٕنٛدِ نیٚچی, دوٚپنَس ہو ٹوٹھا گۄڈنٮ۪تھ کَر کٲم اَکھ, ژٕ بیٚیہِ لَگیو أنٛدرٕ کَنۍ کیٛاہ, ژٕ بیٚیہِ کھٔٹِتھ. دوٚپنَس ہو بہٕ کیٛازِ یِمہٕ کھٔٹِتھ. دوٚپنَس ہو مےٚ چھُنا تِمو ووٚن مےٚ گُزریو بٔڑۍ بابٕے, اَوَے چھُس بہٕ گَرِ.